اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Dated 6th of August 2020, class 8th, subject Social Science, Resource and Development, chapter Human Resource. پیارے بچو، أسۍ چھِ پران اکھ چیپٹر اکھ، تتھ چھُ ناو ہیوٗمن رِسورس۔ تمیُک اکھ بیٛاکھ کلاس کرو أسۍ سٹارٹ۔ یہِ کتہِ پٮ۪ٹھ کرو أسۍ start? Patterns of population change گوٚو کیٛاہ؟ أسۍ وٕچھو پیٹرنز آف پاپولیشن چینج گوٚو کیٛاہ۔ Rates of population growth vary across the world. یُس پاپولیشن گروتھ چھِ، یہِ چھِ ویری آسان۔ أکِس ریٖجنس منٛز آسان زیادٕ ہاے پاپولیشن گروتھ ریٹ، بیٚکِس ریٖجنس منٛز آسہِ low population growth rate. تہٕ أکِس ریٖجنس منٛز آسہِ ڈیتھ ریٹ ہاے، بیٚکِس ریٖجنس منٛز ہیٚکہِ ڈیتھ ریٹ لو ٲسِتھ۔ اَتھ چھِ کینٛہہ پنٕنۍ کاز آسان، ییٚمہِ وجہ سۭتۍ یِم یہِ ہٮ۪کان چھِ گٔژھِتھ، یا پاپولیشن ہاے گروتھ ریٹ یا پاپولیشن ڈیتھ ریٹ چھِ گژھان ہاے یا لو۔ Although the world's total population is rising rapidly, not all countries are experiencing this growth. دَپان اگرچہِ ہسا تمام ورلڈس منٛز یُس وٕنکیٚنس پاپولیشن چھِ، اگر یہِ رایزِنگ چھِ گژھان ریپِڈلی، واریاہ تیزی سان یہِ بڑان چھِ، تہٕ اَمِچ ایکسپیرینس چھَنہٕ وٕنکیٚنس تمام کنٹرین منٛز کینٛہہ۔ کیازِ چھِ یہِ زیادٕ ہاے گژھان؟ پاپولیشن گروتھ کیازِ چھِ ہاے گژھان؟ واریاہ کیازِ چھِ بڑان یہِ؟ Some countries like Kenya have high population growth rate. کینٛہہ کنٹریز نِموکھ أسۍ، لایک أسۍ نِمون کینیا، اَتہِ چھِ پاپولیشن گروتھ واریاہ ہُران۔ پاپولیشن گروتھ ریٹ یُس چھُ، یہِ چھُ ہُران۔ They had both high birth rate and death rate. اَتہِ چھِ دۄنوَے، برتھ ریٹ تہِ چھِ اَتہِ واریاہ ہاے تہٕ ڈیتھ ریٹ تہِ چھِ اَتہِ واریاہ high. Now with improving health care, death rates have fallen, but birth rates still remain high, leading to high growth rates. Now with improving, لیکن اب کیٛاہ گوٚو اَتہِ کینیاہَس منٛز؟ اَتہِ لوٚگ یُس ہیلتھ ڈپارٹمنٹ چھُ، یہِ لوٚگ اَتہِ اِمپروٗمٮ۪نٛٹ کرنہِ۔ تہٕ اَمہِ سۭتۍ کیٛاہ گٔے اَسہِ اَتہِ کٲم؟ Death rates have fallen. تہٕ یوٗتاہ یوٗتاہ اَتہِ أمۍ لٔج ڈِولپمٮ۪نٛٹ کرنہِ، اِمپروٗمٮ۪نٛٹ کرنہِ ہیلتھ ڈپارٹمنٹن، تیوٗتاہ لٔج اَتہِ ڈیتھ ریٹ کم گژھنہِ۔ لیکن أتھۍ سۭتۍ سۭتۍ کیٛاہ چھِ؟ But birth rates still remain high, leading to high growth rates. لیکن برتھ ریٹ چھِ وٕنکیٚنَس برابر ہاے گژھان تہٕ یہِ چھِ اِنکریٖزٕے گژھان۔ In other countries like United Kingdom, population growth is slowing because of both low death and low birth rates. کینٛہہ کنٹریز نِموکھ أسۍ، یونایٹڈ کنگڈم نِمون، اَتہِ یُس اَتِچ پاپولیشن گروتھ چھِ، is سلووِنگ۔ یہِ کیٛازِ چھِ واریاہ کم؟ یہِ چھِ واریاہ کم گژھان دۄہ کھۄتہٕ دۄہ۔ اَتہِ یُس پاپولیشن گروتھ ریٹ چھِ، یہِ چھِ گژھان کم۔ کیٛازِ؟ Because of both low death and low birth. یہِ ہسا چھِ تَوَے یونایٹڈ کنگڈمس منٛز چھِ تَوَے پاپولیشن گروتھ ریٹ واریاہ سلو، واریاہ لو۔ کیٛازِ؟ یُس اَتِچ ڈیتھ ریٹ چھِ، سُہ تہِ چھِ واریاہ کم، تہٕ یُس اَتِچ برتھ ریٹ چھِ، سُہ تہِ چھِ اَتہِ واریاہ کم۔ یِتھ پٲٹھۍ چھِ آسان اَکہِ جایہِ ہٮ۪کان برتھ ریٹ زیادٕ ٲسِتھ، بیٚکِس جایہِ ہیٚکہِ برتھ ریٹ کم ٲسِتھ، أکِس جایہِ ہیٚکہِ ڈیتھ ریٹ زیادٕ ٲسِتھ، بیٚکِس جایہِ ہیٚکہِ ڈیتھ ریٹ کم ٲسِتھ۔ اَتھ کیٛاہ چھِ آسان؟ اَتھ چھِ آسان کینٛہہ پنٕنۍ فیکٹٲرٕس، اَتھ چھِ آسان کینٛہہ پنٕنۍ کینٛہہ تِم فیکٹٲرٕس یِمو سۭتۍ یِم یا کُنہِ جایہِ ہیٚکہِ زیادٕ پاپولیشن اِنکریٖز گٔژھِتھ، کُنہِ جایہِ ہیٚکہِ پاپولیشن ڈِکریٖز گٔژھِتھ، کُنہِ جایہِ ہیٚکہِ پاپولیشن گروتھ ریٹ ہاے گٔژھِتھ، کُنہِ جایہِ ہیٚکہِ پاپولیشن ڈیتھ ریٹ لو گٔژھِتھ۔ اَتھ چھِ آسان پنٕنۍ الگ الگ فیکٹٲرٕس۔ باقی والسلام، تہٕ انشاء اللہ تعالیٰ اَمیُک بیٛاکھ اَکھ کلاس پَرو أسۍ۔ السلام علیکم۔